بچہٕ اوس اتھ مٲنۍ وانس۔ یہِ گوٚو اَکہِ ساتن اتھ مٲنۍ وانس منٛز نظرِ، اتہِ وٕچھُن نہٕ امام موسیٰ کاظم علیہ الصلوۃ والسلام کِہیٖنۍ۔ یہِ بابریو، دوٚپُن، اگر بہٕ ہارون رشیدس ونہٕ، مدینُک باد یُس مٲنۍ وانس منٛز چھُ، سُہ چھُیی نہٕ تتہِ۔ کیٛاہ پتہ مےٚ ما واتہِ خطرٕ۔ یہِ بٲنۍ وان، یہِ باندٕ رٲچھ ژاو بیٚیہِ بٲنۍ وانس منٛز۔ اتہِ وٕچھُن امام موسیٰ کاظم اتہِ۔ مگر ییٚلہِ ہارون رشیدن أمِس زہرِ الماس دیُت، جگرس گٔے پارٕ پارٕ امام موسیٰ کاظم علیہ الصلوۃ والسلامس۔ یہِ باندٕ رٲچھ أمۍ ییٚلہِ وٕچھ، امام موسیٰ کاظم علیہ الصلوۃ والسلامن قضا کوٚرمُت، یہِ گوٚو فریاد ہارون رشیدن۔ ہارون رشیدس چھِ ونان، مگر ہارون رشید کیٛاہ چھُس ونان؟ دوٚپنکھ، گٔژھِو بٲنۍ وان اندر، گٔژھِو بٲنۍ وان اندر۔ زنجیرو سانو کٔڑِوُن مدینُک بان، زنجیرو۔ امام موسیٰ کاظم علیہ الصلوۃ والسلامس کیٛاہ چھُکھ ونان؟ دوٚپنس، یہِ کٔڑِوُن ہیٚرِ پٮ۪ٹھ نٮ۪بر، یہِ کٔڑِوُن ہیٚرِ پٮ۪ٹھ نٮ۪بر۔ بغداد کِس کٔدلس پٮ۪ٹھ تھٲوِوُن اَڈٕ۔ بغداد کِس کٔدلس پٮ۪ٹھ تھٲوِوُن اَڈٕ۔ بغداد کِس کٔدلس پٮ۪ٹھ تھٲوِوُن اَڈٕ۔ ہارون رشیدن امام موسیٰ کاظمس کُس بان دیُتنس؟ دوٚپنکھ، یِمن چھنہٕ وُنہِ خبر، یِمن چھنہٕ۔ قبرستانو کتہِ چھُکھ دٔنۍ تھوٚومُت؟